دَپمو حظ، بہٕ حظ گژھو کامہِ، بوٗزوا؟ تھٲیِو پَنُن خیال۔ بہٕ نیرو، مےٚ گژھِوٕ پَتہٕ ژیر، بوٗزوا؟ بہٕ حظ وٕچھِ اورَے، مےٚ ما مِلٮ۪م کٲمہ کُنہِ جایَتھ، بوٗزوا؟ بہٕ نیرو، بِہِو تُہۍ رۄبَس حوالہٕ۔ دوٚپمو حظ، نیٖرِو حظ خۄدایَس حوالہٕ۔ تۄہہِ حظ مِلوٕ اِنشاء اللہ کٲم، بوٗزوا؟ اللہ تعالیٰ نہ حظ چھُنہٕ بنٛد کران کِہیٖنۍ، بوٗزوا؟ نیٖرِو حظ خۄدایَس حوالہٕ، اِنشاء اللہ حظ مِلوٕ تۄہہِ کٲم۔ واے میانہِ خۄدا صٲبا، بہٕ چھَس دَپان بہٕ کَتہِ ژھانٛڈَن سۄ پَنٕنۍ کوٗر، سۄ معصوٗم کوٗر۔ آز چھِ 18 ؤری گٔمٕتۍ، 18 ؤری بعد کَتہِ مِلہِ مےٚ سۄ؟ خبر یَتھ تالابَس منٛز جانوَرو کھیٚیا، گاڈو کھیٚیا، کَمو کھیٚیا۔ بہٕ کَتہِ ژھانٛڈَن وۄنۍ سۄ کوٗر میانہِ خۄدا صٲبا، یا میانہِ رۄبا؟ بہٕ کَتہِ ژھانٛڈَن وۄنۍ سۄ پَنٕنۍ کوٗر؟ دوٚپمو حظ، تُہۍ کیٛازِ حظ ہٮ۪وان وَدُن؟ خٲرٕے چھِ حظ؟ کیٛاہ دٔلیٖل؟ کیٛاہ حظ دٔلیٖل؟ تَلہٕ حظ، کیٛاہ دٔلیٖل؟ مےٚ ؤنۍ تو مہربٲنی کٔرِتھ۔ تُہۍ کیٛازِ یَتھ جنٛگلَس نِش ییٚتہِ حظ ہٮ۪وان وَدُن؟ خٲرٕے چھا؟ بہٕ حظ چھُس دۄہَے کھَسان یور کٲم کَرنہِ۔ بہٕ حظ چھُس دۄہَے کھَسان یور زیُن والنہِ تہٕ سُے حظ چھُس کٕنان۔ منٛزٕ منٛزٕ حظ چھُس رَٹان یَتھ تالابَس نِش ییٚتھَس یِم گاڈٕ تہٕ یِمَے چھُس کٕنان۔ مگر مےٚ ؤنۍ تو حظ، خٲرٕے چھا؟ مےٚ نہ حظ وٕچھ آز تانٮ۪تھ یَپٲرۍ کٕہٕنۍ تہِ نفر، مگر تُہۍ حظ وٕچھمو مےٚ گۄڈٕنِچ مستوٗرات، یۄس زَن ییٚتھَس بِہِتھ وَدُن چھِ ہٮ۪وان۔ خٲرٕے چھا حظ؟ تُہۍ کیٛازِ چھِو یہِ اوٚش ہاران؟ خٲرٕے چھا؟ دوٚپمو حظ، بہٕ کیٛاہ وَنو تۄہہِ، آز چھُنہ بے غٲرت زمانہٕ۔ بہٕ حظ چھَس دَپان، بہٕ کَمہِ ٲسہٕ وَنو تۄہہِ۔ مےٚ حظ ٲس 18 ؤری برونٛٹھ اَکھ کوٗر زامٕژ، مگر یُس مےٚ خانٛدار اوس، تٔمۍ حظ ووٚن، دوٚپُن، سۄ ٲس مٔرمٕژ اورَے، سۄ ٲس نہٕ زِندٕ کِہیٖنۍ نہٕ۔ مےٚ حظ کوٚر تِمَن پٮ۪ٹھ یقیٖن۔ اہن حظ، بہٕ حظ ٲسٕکھ تِم پَنٕنۍ گَرِکۍ مانان۔ مےٚ حظ اوس پَنُن گَرٕ ترٛوومُت، مگر بہٕ ٲسٕس وۄنۍ تِمنٕے پَنٕنۍ گَرِکۍ مول تہٕ موج مانان، بیٚیہِ اوسُم سُہ خانٛدار اَکھ۔ نہ حظ، مےٚ نہ حظ ٲس پَیی زِ تِمو چھِ میٛٲنۍ کوٗر ژھٕنمٕژ 18 ؤری برونٛٹھ یَتھ نالَس منٛز۔ بہٕ حظ آیَس وۄنۍ سۄے ژھانٛڈنہِ یَتھ تالابَس نِش، مگر سۄ تہِ کَتہِ حظ مِلٮ۪م سۄ کوٗر؟ بہٕ حظ چھَس دَپان، کَرٕ کیٛاہ بہٕ؟ اما میانہِ خۄدا صٲبا، مےٚ باسان، یہِ ما چھِ تٔمۍ سٕے معصوٗم بٔچی ہٕنٛز کوٗر، یۄس مےٚ 18 ؤری برونٛٹھ تُجے ییٚتنَس، یَتھ تالابَس نِش یۄس مےٚ 18 ؤری برونٛٹھ تُجے کوٗر۔ میانہِ خۄدا صٲبا، مےٚ باسان، یہِ ما چھِ تٕہٕنٛزٕے موج۔ واے میانہِ خۄدا صٲبا، کَرٕ کیٛاہ بہٕ؟ بہٕ چھَس دَپان، اگر بہٕ أمِس پوٚز وَنہٕ تہٕ یہِ نی تٔمِس واپَس۔ واے میانہِ خۄدا صٲبا، کَرٕ کیٛاہ بہٕ وۄنۍ؟ میانہِ خۄدا صٲبا، ییٚتھَس تہِ ہٮ۪کون نہٕ یہِ ترٛٲیِتھ یہِ کورِ بَچہِ کِہیٖنۍ تہِ۔ مےٚ باسان، بہٕ نِمَن یہِ کوٗر گَرِ۔ پَتہٕ وٕچھو، پَتہٕ سونٛچو میٛانہِ خانٛدارِنۍ تہٕ بہٕ زِ أمِس وَنوا تٔمِس بٔچی مُتعلِق کِنہٕ کِہیٖنۍ۔ مےٚ باسان، بہٕ تُلَن گۄڈٕ یہِ پانَس سۭتۍ تہٕ بہٕ نِمَن گۄڈٕ یہِ گَرٕ۔ دوٚپمَے ہَے کوٗری، وٕنکٮ۪س ہَے چھُ شام وقت، بوٗزتھا؟ چون ییٚتھَس روزُن نَے چھُنہٕ مُنٲسِب بِلکُل تہِ کِہیٖنۍ، کیٛازِکہِ یہِ ہَے چھُ اَکھ جنٛگُل۔ ییٚتہِ ہَے چھِ کوٗری آسان جنٛگلی جانوَر نَژان، بوٗزتھا؟ ییٚتہِ ہَے چھُ خطرٕ یَتھ جنٛگلَس منٛز۔ بیٚیہِ ہَے چھُ وٕنکٮ۪س شام وقت۔ نَے کوٗری، مےٚ باسان، ژٕ پَکھ مےٚ سۭتۍ۔ أسۍ ہَے دِموے ژےٚ مدد سۄ کوٗر ژھانٛڈنَس منٛز، بوٗزتھا؟ مگر ژٕ وَتھ وٕنکٮ۪س، ژٕ پَکھ گۄڈٕ مےٚ سۭتۍ۔ دَپمو حظ، دَپمو، یۄس مےٚ یہِ مستوٗرات أنۍ نہ یور، یہِ حظ وٕچھِم ہیٚرِ کَنٮ۪تھ تَتھ تالابَس نِش ہیٚرگام۔ بوٗزوا؟ ییٚتھَس حظ مےٚ سۄ بٔچی لَبے، یہِ حظ وٕچھ مےٚ تٔتھی وَدُن ہٮ۪وان۔ یہِ حظ ٲس واریاہ زیادٕ اوٚش ہاران، بوٗزوا؟ أمۍ حظ ووٚن، دوٚپُن، 18 ؤری برونٛٹھ ٲس مےٚ اَکھ کوٗر زامٕژ تہٕ سۄ ٲس میٛانہِ خانٛدارَن ژھٕنمٕژ آبَس۔ دوٚپُن حظ، مےٚ لٔج آز پَے، مےٚ ٲس نہٕ یِمَن 18 ؤرِیَن پَیی۔ دوٚپُن، مےٚ اوسُکھ ووٚنمُت زِ سۄ چٲنۍ کوٗر ٲس یَڈ منٛزٕے گُزریمٕژ۔ مےٚ نہ حظ اوٚن مُنٲسِب أمِس تَتٮ۪س وَنُن کِہیٖنۍ زِ مےٚ تہِ لَبے 18 ؤری برونٛٹھ اَکھ بٔچی زال، ییٚلہِ مےٚ ترٛایو تَتھ تالابَس منٛز۔ مےٚ حظ دوٚپ، یہِ والوَن وٕنکٮ۪س گَرَے، کیٛازِکہِ شام وقت چھُ، پَتہٕ وٕچھو أمِس وَنوا کِنہٕ کِہیٖنۍ۔ اچھا، تہٕ گوٚو یہِ چھا کَتھ؟ دَپمو حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ تہِ۔ بہٕ حظ چھَس پانہٕ حٲران۔ بہٕ حظ چھَس دَپان، 18 ؤری برونٛٹھ ییٚلہِ سۄ بٔچی آیہِ تَتھ آبَس ژھٕننہٕ، تالابَس، تٔمِس نہ حظ اوس نہٕ سہارٕ بِلکُل تہِ کِہیٖنۍ۔ مگر تُہۍ وٕچھِو خۄدا سٕنٛز خۄداوندی، تٔمۍ نہ حظ ترٛٲو نہٕ سۄ بٔچی تہِ تَتھ آبَس منٛز کِہیٖنۍ تہِ۔ ٲخٕر حظ واتنوونَس کانٛہہ نَتہٕ کانٛہہ سہارٕ۔ اَسہِ نِش حظ واتنٲوٕن تہٕ أسۍ ٲے تٔمِس آز تام پالان۔ مگر تُہۍ وٕچھِو خۄدا سٕنٛز خۄداوندی، آز گٔے سۄ بٔڑ تہٕ یہِ آیہِ واپس تٕہٕنٛز موج تٔمِس بٔچی ژھانٛڈنہِ۔ وۄنۍ نہ حظ ہٮ۪کو کٔرِتھ کِہیٖنۍ، بہٕ حظ کَرٕ أمِس سۭتۍ کَتھ۔ بہٕ حظ وٕچھِ دٔلیٖل کیٛاہ چھِ، أسۍ حظ کَرو مسلہٕ حل، مہ حظ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ، تُہۍ مہ حظ گابرِو کِہیٖنۍ، بوزوا؟ بہٕ نہ حظ چھُس نہٕ گابران کُنے موٗجوٗبَن، بوزوا؟ نہ حظ، اَسہِ نہ حظ اوس نہٕ اللہ تعالیٰ ہَن دیُتمُت اولادہ کِہیٖنۍ تہِ، مگر یَنہٕ پٮ۪ٹھ سۄ بٔچی آیے سانہِ زِندگی منٛز، سٲنۍ زِندگی حظ گٔیے تبدیٖل۔ اگر نہٕ اَسہِ کِہیٖنۍ تہِ اوس آسان، مگر بہٕ حظ اوسُس کینٛہہ نَتہٕ کینٛہہ کَران تہٕ اَنان کینٛہہ کھٮ۪نہٕ خٲطرٕ، چٮ۪نہٕ خٲطرٕ۔ مگر مےٚ حظ اوس باسان زَن سۄ بٔچی چھِ میون طاقت۔ مےٚ حظ گٔیو تٔمِس بٔچی ہُنٛد یوٗت لگاو، بہٕ کیٛاہ حظ وَنو تۄہہِ۔ بہٕ حظ اوسُس دَپان زِ وۄنۍ کَرٕ بہٕ تُہٕنٛدِ موٗجوٗب پونٛسہٕ جمع تہٕ بہٕ کَرٕ تۄہہِ تٔمِس بٔچی خانٛدر۔ مگر توتہِ حظ روزِ ہا سۄ سٲنی بٔچی، مگر یَتھ حظ گوٚو بدلٕے مسلہٕ، مےٚ نہ حظ چھُنہٕ فِکرے تَران کیٛاہ کَرو۔ دوٚپمو حظ، أسۍ نہ حظ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ، بوزوا؟ یہِ حظ چھُ اللہ تعالیٰ ہَس تام سٲلِم۔ یہِ سُہ زانان چھُ، تہِ نہ حظ چھُنہٕ زانان کِہیٖنۍ۔ مہ حظ گٲبرِو تُہۍ، مہ حظ ہیٚیِو ٹٮ۪نشَن۔ نیٖرِو حظ، أژِو حظ اَندَر، بوزوا؟ أژِو تُہۍ اَندَر، بہٕ کَرٕ أمِس سۭتۍ کَتھ تہٕ بہٕ وٕچھِ دٔلیٖل کیٛاہ چھُ ٲخٕر، بوزوا؟ دوٚپمو حظ، ناو کیٛاہ حظ چھُو تۄہہِ تہٕ تُہۍ کَتہِ حظ روزان؟ نہ حظ، ٲخٕر تٔمِس معصوٗم بٔچی یۄس تۄہہِ تَتھ تالابَس ژھٕنیووَن تَمہِ ساتہٕ، تٔمۍ سٕنٛز غلطی کیٛاہ حظ ٲس زِ سۄ آیے تالابَس ژھٕننہٕ؟ نہ حظ، تٕہٕنٛز غلطی ٲسا یِہوٚے زِ سۄ چھِ اَکھ کوٗر؟ نہ حظ، تۄہہِ ما حظ چھو پَے، کوٗر حظ چھِ آسان اللہ تعالیٰ سٕنٛز رحمت، بوزوا؟ یُس تٔمِس کورِ پالہِ، سۄ نکھٕ والہِ نہٕ، تٔمۍ حظ کموو یَتھ دُنیاہَسٕے منٛز جنت، بوزوا؟ مگر یِم لُکھ أزِکۍ نہ حظ چھِنہٕ سمجھان بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ چھُوا 18 ؤری بعد تُہۍ درٛامٕتۍ پننہِ تٔمِس کورِ ژھانٛڈنہِ؟ سۄ کتہِ حظ میلوٕ؟ مےٚ ؤنۍتو۔ دوٚپمو حظ مٔمی جی، میٲنۍ نہ حظ چھنہٕ غلطی کِہیٖنۍ۔ بہٕ حظ ٲسٕس پانہٕ مطمعین، چاہے مےٚ بچہِ آسہِ ہا نہ، چاہے مےٚ سُہ لڑکہٕ آسہِ ہا یا لڑکی آسہِ ہا، مےٚ نہ حظ اوس نہٕ تتھ منٛز حرجہِ کٕہٕنۍ تہِ۔ مگر کیٛاہ حظ وَنو، کیٛاہ حظ وَنو، یُس مےٚ خانٛدار چھُنہ، تٔمۍ حظ دیُت مےٚ بوٚڑ بارٕ دھوکہٕ زندگی منٛز۔ تٔمِس حظ چھُ ٲسمٕژ، سُہ حظ دَپان، مےٚ چھِ لٔڑکی کھَران، مےٚ چھِ لٔڑکی سۭتۍ ضِد۔ تٔمۍ حظ ژھٕنۍ لٔڑکی میٛٲنۍ، یۄس مےٚ 18 ؤری برونٛٹھ زایے نہ حظ کوٗر۔ مےٚ حظ آو وَننہٕ زِ سۄ ٲس مٔرمٕژ یٔڈ منٛزٕے، مگر سۄ حظ چھِ ٲسمٕژ زِندٕ، مگر تٔمۍ چھِ سۄ ژھٕنمٕژ تالابَس۔ مےٚ نہ حظ ٲس آز تام پَیی۔ مےٚ حظ ووٚن وۄنۍ پنٛنہِ ہَشہِ، دوٚپُن، یِتھ کٲٹھۍ چھِ دٔلیٖل۔ نَتہٕ کَتہِ حظ ٲسٕم پَے، بہٕ حظ چھَس پاگل گٔمٕژ۔ گوٚو، یہِ چھا کَتھ؟ نَے کوٗری، أسۍ ہاے تھاوہاو تۄہہِ نِش کھٔٹِتھ، مگر اگر نہٕ ژےٚ اللہ تعالیٰ ہَس آسہِ تٔمِس کورِ سۭتۍ مِلناوٕنۍ، ژٕ نہ ہاے واتہٕ ہاکھ نہٕ یَتھ سانہِ یَتھ جایہِ پٮ۪ٹھ ییٚتنَس أسۍ روزان چھِ، ژٕ نہ ہاے واتہٕ ہاکھ نہٕ 18 ؤری بعد یور کِہیٖنۍ تہِ، بوزتھا؟ بہٕ ہاے وَنَے اَکھ رازٕچ کَتھ ہاے بوزِ کورِ، بوزتھا؟ 18 ؤری برونٛٹھ ہاے اوس میون یُس زَن خانٛدر چھُ، سُہ ہاے اوس گژھان گاڈٕ رَٹنہِ تَتھ ہیرٕ گام، تَتھ بٔٹھِس نِش، بوزتھا؟ تٔمِس ہاے مِلے تَتہِ اَکہِ دۄہ لۄکٕٹ بٔچی۔ تٔمۍ ہاے ٲس سۄ تُجمٕژ تہٕ أنمٕژ ٲسٕن گرٕ، بوزتھا؟ بوزتھا ژےٚ؟ کیٛاہ؟ کیٛاہ مٔمی جی، تُہۍ کیٛاہ چھِو وَنان؟ میٛٲنۍ کوٗر چھےٚ زِندَے؟ شُکُر میٛانہِ خۄدا صٲبا۔ دوٚپمو حظ، میٛٲنۍ کوٗر کَتہِ چھِ وٕنکٮ۪س؟